ژٕ چےٚ ترٛیش تہٕ ژٕ نیر نٮ۪بر۔ ژٕ کَرُکھ یِم نفر ژور، یِمن چھِنہ گاڑِ ژور، اگر دۄن منٛز مِٹھٲے تہِ بٔرِو، دۄن منٛز واتن اَسہِ نفر زٕ بیٚیہِ تہِ، گٔے نا ژور نفر۔ اَہَن حظ، تُل حظ تیٚلہِ۔ ژٕ کر کٲم، مۄکلاو ژٕ نیٚبٕرۍ کِنۍ یہِ ٹٮ۪نشن۔ ٹھیٖک چھُ۔ بوز دَپان، ژٕ گژھکھ جلدی یُن تہٕ ژٕ تھاوَکھ اورُک اِنتظٲری کٔرِتھ۔ مہ ہےٚ ژٕ ٹٮ۪نشن۔ تہٕ بہٕ چھُس نا ہُتہِ، ہُتہِ چھُنہ۔ مۄکلاو ژٕ پانَے کٲم، یَتھ منٛز چھُ آسان واریاہ، اَتھ منٛز چھُ واریاہ ٹٮ۪نشن آسان۔ تھاو ژٕ ییٚتی، یہِ دِمو پَتہٕ، یہِ لَگہِ صُبحن۔ ٹھیٖک چھُ، تھٲوِو۔ گٮ۪وَن وٲلۍ اگر مےٚ پَتہٕ نیرَن تہِ وارٕ کارٕ، یہِ دِمہٕ بہٕ تِمنٕے پَتہٕ یہِ ٹوٗکٕر۔ اَدٕ سا، ٹھیٖک چھُ۔ وَلہٕ، مۄکلاو ژٕ ہورٕچ کٲم تہٕ بہٕ چھُسے حالَس ییٚتہِ آوُر، ٹھیٖک چھُنہ؟ ٹھیٖک چھُ، ٹھیٖک۔ اگر بہٕ نظر ہورٕ شَو وَو۔ ہیلو، صوبے، ژٕ کَتہِ چھَکھ؟ اَدٕ ییٚتی پٔژھۍ واریاہ، ژٕ کیٛازِ آیَکھ نہٕ؟ وۄنۍ اوس حظ أزۍ دۄہ، أزۍ اوس حظ چارٕ باغَس دَوا چھَکُن۔ اَدٕ ییٚتی پٔژھۍ چھِ آمٕتۍ، گٮ۪وَن وٲلۍ، مےٚ چانہِ موٗجوٗب گٮ۪وَن وول تہِ چھُ لوگمُت، مےٚ دوٚپ گٮ۪وَن بٲتھا بوزا۔ وۄنۍ چھَنہ گٲڑۍ اَتہِ کِہیٖنۍ۔ ژٕ چھُکھا باغسٕے پٮ۪ٹھ؟ اَدٕ وَن کیٛاہ کَتھ ٲسٕے وَنٕنۍ؟ اَدٕ وَلہٕ سہل چھُ، کینٛہہ چھُنہٕ، بہٕ بدلاو اِنَر ییٚکیٛاہ، بہٕ واتَے اوٗرۍ باغسٕے منٛز۔ اَدٕ سا، اَدٕ سا، وَلہٕ کینٛہہ چھُنہٕ، بہٕ بدلاو اِنَر ییٚکیٛاہ تہٕ بہٕ ووتُس۔ اَدٕ سا، وَلہٕ پَتہٕ اَنَتھ بہٕ پانَس سۭتۍ اورٕ۔ ٹھیٖک چھُنہ؟ اَدٕ سا، کینٛہہ نہٕ، خۄدایَس حوالہٕ۔ اوہ شِٹ، اتنا لیٹ ہو گیا، اوپر سے یہ سلطان بھی نا یار، کیا کروں؟ سلطانس کوٚر مےٚ ٲدۍ فون، یپٲرۍ آسہِ عرفان تہِ پکان۔ یہِ چھُنہٕ وُنہِ نوٚنُے، اب کیا کروں میں؟ Oh my God. خٲر، گۄڈٕ یِمہٕ بہٕ اورَے پھیٖرِتھ۔ بہٕ اَنہٕ یہِ صوبیا باغہٕ منٛز تُلِتھ۔ او ہو، کیٛاہ آو سلطان، سُلے چھُ یہِ پکان۔ اوہ شِٹ سلطان، تم نے اتنی دیر کیوں کر دی؟ ژےٚ مےٚ ٲدۍ کرے مےٚ یہِ فون، ژےٚ کیٛازِ کوٚرُتھ لیٹ یوٗتاہ؟ یپٲرۍ آسہِ عرفان تہِ پکان۔ صابیا، سلطان چھُ ہمیشہِ ٹایمس پٮ۪ٹھ واتان۔ بہٕ وَنہٕ تَم کَتہِ چھُ عرفان؟ تہٕ سلطان، ژٕ مہ ہےٚ کٕہٕنۍ تہِ ٹٮ۪نشن۔ ژےٚ یی مےٚ ووٚنُتھ نا، مےٚ کوٚر سورُے تِتھَے کٔنی۔ بوز میٛٲنۍ کَتھ۔ مگر میٛٲنۍ اَکھ کَتھ بوٗز گۄڈٕنٮ۪تھ۔ گۄڈٕنٮ۪تھ بوٗز میٛٲنۍ کَتھ۔ ژٕ کٔرۍ زِ کٲم، ژٕ کٔرۍ زِ نہٕ تٔمِس ٹوٹل تہِ شک کِہیٖنۍ۔ ژٕ وَن مےٚ، ژٕ کَتہِ چھُکھ، یُتھ بہٕ ژےٚ اِشارٕ ہاوَے۔ میٛٲنۍ کَتھ بوز گۄڈٕ۔ وَن۔ عرفان چھُنہٕ معموٗلی اِنسان کینٛہہ۔ سُہ چھُ مےٚ تہِ پَے سلطان۔ آ، بہٕ چھُپہٕ، ژٕ لاگُن سُہ کَتھَن۔ بہٕ کَرٕ تٔمِس پٔتۍ کِنۍ وار، برٛونٛہہ کِنۍ ہٮ۪کو نہٕ تٔمِس وار کٔرِتھ۔ سلطان، چٲنۍ کَتھ حظ چھِ پوٚز، ژےٚ چھُکھ حقیٖقت وَنان۔ ژٕ چھُکھ حقیٖقتٕے وَنان کہِ تٔمِس چھُ پٔتۍ کِنۍ وار کَرُن۔ تِتھِس اِنسانَس نہ ہٮ۪کو نہٕ برٛونٛہہ کِنۍ وار کٔرِتھ۔ ٹھیٖک حظ چھُ، چھُپہٕ ژٕ سلطان۔ آ، بِلکُل۔ ہو کیٛاہ آو عرفان؟ سُلے چھُ پکان یہِ۔ صوبیا، ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ بُلوتھَس بہٕ یور؟ سُلے آوُکھ عرفان ژٕ۔ ہتے، ژےٚ پَے چھِ وٕنکٮ۪س ہُپٲرۍ چلان چھےٚ مٲنٛزِ راتھ، تہٕ ژےٚ بُلوتھَس بہٕ یور۔ بہٕ اوسُس گرِکٮ۪ن دَپان، صوبیا کیٛازِ آیہِ نہٕ یور؟ وۄنۍ ژےٚ فون کوٚرتھم، نہ، مےٚ چھےٚ کیٛاہ تام کَتھِ رَژھ وَنٕنۍ، یَتھ نہِ تہٕ اَدٕ آس بہٕ۔ مےٚ اوس نہ نتہٕ وٕنکٮ۪س یور یُن۔ تۄہہِ عرفان، کٕمہٕ کَتھٕ چھُو کران ژٕ؟ ییٚلہِ نہٕ بہٕ چٲنِس خانٛدرَس منٛز یِمہٕ، تہٕ تیٚلہِ کٔمۍ سٕنٛدِس خانٛدرَس منٛز یِمہٕ، ژٕ وَن مےٚ؟ تہٕ تہِ کٔرِتھ چھُ مےٚ چانہِ خٲطرٕ گِفٹ اوٚنمُت۔ تَلہٕ ییٚمہِ سایڈٕ یہِ تھوڑا۔ خیریت چھا؟ ژٕ کیٛازِ مےٚ وَنان ییٚمہِ سایڈٕ؟ تَتھ کِہیٖنۍ نہ، عرفان، یِتھَے کٔنۍ ووٚن مےٚ، مےٚ اوس یہِ گِفٹ اوٚنمُت چانہِ خٲطرٕ۔ ہَتَے صوبیا، مےٚ چھُ پَتہ ژےٚ چھُے گِفٹ اوٚنمُت۔ مےٚ نہ چھَنہٕ اَمِچ ضروٗرت۔ بہٕ چھُس آز یوٗتاہ خۄش، تہِ چھا؟ تِکیٛازِ صوبیا چھےٚ میٛانہِ خانٛدرَس منٛز خۄش۔ یہِ گِفٹ آیہِ شوٗبہِ تٔتی۔ تَلے زوٗن پَکھ مےٚ سۭتۍ۔ یہِ ژےٚ اوٚنمُت چھُے، مےٚ نہ اوس نہٕ گۄڈٕ یہِ تہِ ضروٗرت کِہیٖنۍ۔ تَلے پَکھ وَلہٕ، تَتہِ آسَن گَرِکۍ پرٛاران۔ تِم تہِ گابرَن۔ راتھ ہے چھےٚ اَسنٕچ گِنٛدنٕچ۔ یہِ ژےٚ اوٚنمُت چھُے، یہِ شوٗبہِ تٔتی۔ تَلے پَکھ زوٗن، ژیر ہے گژھِ۔ پَکہِ زوٗنَس، پَکہِ۔ ہا عرفان، اَکھ مِنٹ کر ویٹ۔ ہَتَے ژیر ہے گژھٮ۪م۔ ٹوٹھ ہے تُلیم ہُتہِ شور۔ مےٚ نہ چھُے نہٕ ژےٚ سُے یوتُے گِفٹ اوٚنمُت۔ بہٕ دِمے نا ژےٚ اکھ گرِ تہٕ اکھ لاگے ییٚتی۔ مےٚ چھُ اوٚنمُت چانہِ خٲطرٕ کیٚنٛہہ گِفٹ۔ تَلہ ژٕ روز سیوٚد ییٚمہِ سایڈٕ۔ تہٕ مےٚ چھُ شوق ژےٚ ییٚتی لاگُن۔ اچھا کڑ جلدی، کیٛاہ چھُے اوٚنمُت؟ ژیر گژھٮ۪م نا۔ ٹھیٖک ہا چھُ عرفان۔ ہتے صوبیا، وۄنۍ کیٛاہ ٲس یہِ ضروٗرت ژےٚ یہِ گِفٹ اَنُن، ہا؟ ہتے بہٕ چھُس تیوٗتاہ خۄش۔ تَلہ عرفان، اَتھ تھاو گۄڈٕ یِکُن۔ ہتے صوبیا، یتھ گِفٹس کیٛاہ اوس مےٚ کرُن؟ چھا؟ یاد کر، کۭتیاہ نفر مٲرۍتھم۔ وَنیٛامَے نا تَمے دۄہ، سُلطانَس سۭتۍ دُشمنی یُس نِوان چھُ، تٔمِس چھُ اَکوے سزا آسان، سُہ گوٚو موت۔ موتٕے یوت چھُ تٔمۍ سُنٛد سزا۔ صوبیا، یہِ کیٛاہ چھے؟ عرفان، یہِ کَتھ چھے ژےٚ پَے تہِ، یُس مےٚ ہَتہِ لَٹہِ ژےٚ ووٚنمُت، یُس نہٕ میون ہیٚکہِ گٔژھِتھ، سُہ ہیٚکہِ نہٕ زانٛہہ تہِ کٲنٛسہِ ہُنٛد گٔژھِتھ۔ گوٚکھا وۄنۍ عرفان خۄش؟ روز وۄنۍ ژٕ خۄش۔ وۄنۍ روٗزِ تٔتی خۄش لایف ٹایم۔ بیٚیہِ کر ژٕ وۄنۍ خانٛدر تہِ۔ I don't care Irfan, I don't care. Sobia, سُلطانن کوٚر پنُن وعدٕ پوٗرٕ۔ وۄنۍ کر ژٕ تہِ پنُن وعدٕ پوٗرٕ۔ بہٕ نیرے۔ ٹایمس گژھی نہٕ اکھ سیکنڈ اورٕ یورٕ گژھُن۔ ٹایمس پٮ۪ٹھ۔ بہٕ نیرے۔ کر ژٕ صبر، بہٕ کڑے ژےٚ گۄڈٕنیتھ یِم چیٖز۔ ییٚلہِ نہٕ ژٕ میانہِ ناوٕ ہیوٚکُکھ گٔژھِتھ، تہٕ میٲنۍ چیٖز تہِ ہٮ۪کن نہٕ چٲنۍ گٔژھِتھ کِہیٖنۍ۔ وۄنۍ روز ژٕ خۄش لایف ٹایم۔ مٔنٛزۍ نم چھِ، مٔنٛزۍ نم چھِ، ژےٚ چھی لال پنُن، ژےٚ کمیُک غم چھِ۔ مٔنٛزۍ نم چھِ، مٔنٛزۍ نم چھِ۔ مٔنٛزۍ نم چھِ، مٔنٛزۍ نم چھِ، ژےٚ چھی لال پنُن، ژےٚ کمیُک غم چھِ۔ مٔنٛزۍ نم چھِ، مٔنٛزۍ نم چھِ، ژےٚ چھی لال پنُن، ژےٚ کمیُک غم چھِ۔ ژھۄپہٕ کر، کوٗری ووٚن مےٚ، کر ژھۄپہٕ، کر ژھۄپہٕ، ووٚن مےٚ، کر سا ژھۄپہٕ۔ کوٗری ووٚن مےٚ زُو، بہٕ نَے چھُس نہٕ وَدان۔ مےٚ چھِ خوشی ہُنٛد اوش۔ کیٛازِ؟ اَسان تہٕ گِنٛدان، وَسان تہٕ نَکھٕ ڈَکھٕ۔ تَوَے چھُس وَدان۔ باقٕے نَے چھُم نہٕ ہُہ ٹٮ۪نشَن کانٛہہ۔ بہٕ چھُس دَپان، اَسان تہٕ گِنٛدان گژھان کوٗرۍ وَسٕنۍ نَکھٕ۔ ووٚن مےٚ زُو۔ لالا، تَلہ محمد، مےٚ کیٛاہ چھُو وَدناوان؟ مےٚ وَن تہٕ لالا، مےٚ کِتھ ژٕ لٔج مٲنٛز؟ ہَتے کوٗرۍ، بہٕ ہا چھُس خۄش۔ بہٕ ہا چھُس دَپان، ژٕ گٔژھٕم اَسان تہٕ گِنٛدان نَکھٕ ڈَکھٕ وَسٕنۍ۔ کوٗرۍ، ژٕ کیٛاہ وَنان؟ اَکھتُے ٲس یہِ ہُہ رٲتھ دِتھ آمٕژ، خٲر دِتھ آمٕژ، سۄ فٲد دِتھ آمٕژ۔ اصل، تِمن ؤنۍ زِ نہٕ کِہیٖنۍ۔ تِم حظ چھِ گٮ۪وان ہُہ کیٛاہ اَپارِ۔ اصل کوٚرُکھ۔ ذرا دھیرے فون اٹھا، میرے کان میں۔ کوئی بات نہیں، بیٹھو۔ ہاں جی، دے لو، بات کرو۔ ہیلو۔ ہیلو۔ ہیلو، ملک۔ ہاں۔ ژٕ کَتہِ چھَکھ، ملک؟ بہٕ حظ چھَس گَرِ ماز لاگناوان، ژٕ کَتہِ؟ ملک۔ کیٛاہ حظ عرفان، مےٚ وَن تہٕ دٔلیٖل کیٛاہ؟ ژٕ کیٛاہ حظ یِتھ پٲٹھۍ کَتھ کَران؟ عرفان، ژٕ کَمہٕ کَتھٕ وَنان؟ یہِ لالا۔ یہِ کیٛاہ کٔر؟ عرفانَس کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ ژےٚ تَرے توٚت وۄنۍ۔ کوٗرِ خٲرٕے چھے؟ عرفان۔ دٔلیٖل کیٛاہ کوٗرِ؟ مےٚ وَن تَے۔ ژٕ کَتہِ چھُکھ؟ عرفان، کَر بابا؟ مےٚ وَن تَے کوٗرِ۔ آے وَنان۔ ہے خۄدایا، ہے کوٗرِ خٲرٕے چھے؟ کوٗرِ۔ گٮ۪وُن کٔرِو بنٛد، پرٛابلِم رژھ کھنٛڈ گٔے تہٕ تُہۍ کٔرِو گٮ۪وُن بنٛد، تُہۍ کٔرِو چیٖز بَتٕچ کٲم۔ یِم ٲسۍ نا وُنۍ ٹھیٖک، یِم ٹھیٖک ٲسۍ نا وُنۍ، خٲرٕے چھا؟ دِلا دِوان گواہی، کینٛہہ نَتہٕ کینٛہہ گژھِ آسُن ییٚتہِ۔ گڑبڑ گوٚو خبر کیٛاہ۔ تہٕ مہربٲنی کٔرِتھ دِ نٮ۪بر نظر جلدی ہا، خبر کیٛاہ دٔلیٖل آسہِ، خۄداے گوٚژھ رحم کَرُن۔ پھٹو پھٹ، جلدی یی۔ أسۍ کیٛاہ کَرو یہِ؟ خبر کیٛاہ دٔلیٖل، سامان کٔرِو تُہۍ، کٔرِو کٲم، سامان ؤٹِو تہٕ اَتہِ چھِ خبر تہٕ مےٚ اَنہٕ۔ کیٛاہ دٔلیٖل، خٲرٕے چھا؟ ژٕ وَن تہٕ مےٚ پٔرفیکٹ دٔلیٖل کیٛاہ چھےٚ؟ أسۍ کیٛازِ کَرو ہنٛگمنٛگَس پٮ۪ٹھ سامان بنٛد؟ حالات چھِ گٔمٕتۍ خراب، دَپان کیٛاہ تام دٔلیٖل چھِ، مگر مےٚ آو نہٕ پانَس تہِ سَمجھی کہِ تُہۍ کٔرِو، اس لیے کٔرِو سامان سٲری توٗرۍ، باز گٔے۔ اگر یہِ تور گٔے سٲری، دٔلیٖل کیٛاہ چھِ؟ ووٚن مےٚ نا، مےٚ آو نہٕ پانَس سَمجھی، اَتہِ چھُ سورُے۔ ژےٚ کوٚرتھا کَنفٲرٕم؟ قسمت سۭتۍ بَلاے۔ سٲنِس محبتس آے پٮ۪ٹھ دُشمن بَلاے۔ مےٚ دِژ معٲفی بَلاے۔ بَلاے۔ مےٚ گٔے أکۍ جایہِ وعدٕ پوٗرٕ کٔرِتھ بَلاے۔ مےٚ دِژ معٲفی بَلاے۔ دُشمنن نہ آو نہٕ سون خۄش بَلاے۔ مےٚ دِژ معٲفی بَلاے۔ ہے غلام مستان۔ مےٚ کوٗتاہ روو۔ مگر سینس منٛز لیکھِتھ چھے جُدٲیی، جُدٲیی، جُدٲیی۔ چھِ اَسہِ دۄن جُدٲیی۔ یہِ سٲنۍ یہِ کٔمۍ مےٚ چھِ چانہِ ناوٕچ مٲنٛز۔ یَتھ مٲنٛزِ کیٛاہ حوالے جُدٲیی، جُدٲیی۔ دِلن گٔے جُدٲیی۔ لالا، مےٚ گوٚو خبر کیٛاہ، لالا۔ لالا۔ میانہِ خۄدایا۔ فلک پوٗری، فلک پوٗری۔ فلک پوٗری، فلک پوٗری۔ فلک پوٗری۔ فلک پوٗری۔ ییٚمۍ ژےٚ دیُت امانت۔